السلام علیکم، آز رنو أسۍ مزٕدار سبٕز سبٕز ال۔ تہٕ پٔتمہِ لٹہِ یُس اَسہِ آنچار بریو یتھ گول پٲرِم الہِ، تہٕ اتھ ہُرے اَسہِ أڑہن تہٕ أتھۍ بناوو أسۍ سبٕز ال۔ یہِ چھِ گرِکٮ۪ن واریاہ خۄش کران تہٕ بیٚیہِ چھُ یتھ واریاہ مزٕ تہِ۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروع۔ یۄس اَسہِ ال ہُرے نٮ۪صٕب ہن، أتھۍ الہِ بناوو أسۍ سبٕز ال۔ تہٕ یہِ ژٹہون أسۍ، اتھ کڑٕ بہٕ یہِ بیول أنٛدرٕ نٮ۪بر تہٕ بیٚیہِ کرہوس کھانٛٹ۔ منٛزٕ باگ یتھ چیٖر دِتھ کرٕ بہٕ وۄنۍ یتھ کھاشہِ تہٕ بناوہوس یِم بجہِ بجہِ زٲجہِ زٲجہِ کھنٛجہِ۔ تہٕ امہِ پتہٕ کرو أسۍ یتھ نِکۍ نِکۍ پیٖس۔ أسۍ تھاوو یہِ کترٲیِتھ نیُک نیُک کٔرِتھ یتھ بانس منٛز، تہٕ یہِ چھُ وۄنۍ تیار۔ تہٕ امہِ پتہٕ انو أسۍ پریشر کُکرٕکِس بانس منٛز یہِ آبہٕ بانہٕ نٮ۪صٕب، تہٕ امہِ پتہٕ ترٛاوو أسۍ یِم الہٕ کھنٛجہِ أتھۍ منٛز۔ تہٕ پٮ۪ٹھٕ تھاوہوس وۄنۍ ڈھکنہٕ بنٛد تہٕ دِمو أسۍ یتھ سٹیٖم۔ أسۍ دِمو یتھ تیُتھ کال سٹیٖم، یوٗت کال اورٕ یتھ ستھ ٲٹھ سیٖٹی نیرن۔ یہِ گژھِ پوٗرٕ سنُن، اتھ گژھِ برٛس گژھٕنۍ۔ وٕچھِو حظ، یتھ چھِ برٛس گٔمٕژ۔ تہٕ أسۍ کیٛاہ کرو ییٚتٮ۪ن؟ بہٕ انہٕ ییٚتٮ۪ن یہِ چھٲنۍ تہٕ أتھۍ چھانہِ منٛز ترٛاوٕ بہٕ یہِ ال، یُتھ یہِ سورُے آب یتھ بۄن کُن وسہِ تہٕ یتھ چھانہِ منٛز روزِ یہِ خۄشِک خۄشِک ال۔ امہِ پتہٕ تھوٚو مےٚ گیس چوٗلس پٮ۪ٹھ یہِ بانہٕ تہٕ اتھ منٛز ترٛاوٕ بہٕ یِم پھلس ترٛےٚ کرٛنٛڈۍ بٔڑۍ ہی۔ تہٕ امہِ پتہٕ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ یتھ یہِ گنٛڈٕ اوٚڑ نیُک نیُک کٔرِتھ، بیٚیہِ ترٛاوہوس رۄہنہٕ پیسٹ چمچہٕ زٕ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یِم زِرۍ چمچہٕ اوٚڑ یتھ۔ تلہٕ تھاوو أسۍ گیس لوٚتُے تہٕ لٔتھسٕے پٮ۪ٹھ تلہون أسۍ یہِ کینٛژن سیکنڈن۔ امہِ پتہٕ ترٛاوو أسۍ یِم الہٕ ییٚتھۍ منٛز۔ یہِ سیُن چھُ واریاہ مزٕدار گژھان تہٕ بیٚیہِ چھُ یہِ طاقتی تہِ، تہٕ سٲری چھِ اسہِ گرِ یہِ شوقہٕ سان کھٮ۪وان یہِ سیُن۔ تہٕ یِم سارے الہٕ یتھ منٛز ترٛٲیِتھ دِمو أسۍ وۄنۍ یتھ کھلن کھلن لگاتار تہٕ کرہون أسۍ یہِ خۄشِک تہٕ سۭتۍ سۭتۍ دِمہوس دگ دگ تہِ، یُتھ یتھ یِہوٚے حلوٕ ہیوٗ بنہِ۔ یتھ پٲرِم الہِ چھِ واریاہن قٕسمن ہٕنٛدۍ چیٖز بنان، خاص کر یتھ چھُ حلوٕ تہِ بنان، سُہ چھِ أسۍ گٮ۪وس منٛز بناوان تہٕ سُہ تہِ چھُ مےٚ تۄہہِ سۭتۍ شیر کوٚرمُت۔ تہٕ یتھ دِمو أسۍ لگاتار کھلن، یُتھ یہِ آب پوٗرٕ یتھ شرٛۄپہِ، تہٕ امہِ پتہٕ ترٛاوو أسۍ یتھ 5-10 نیٖلۍ مرژٕوانٛگن نیُک نیُک کٔرِتھ۔ بیٚیہِ ترٛاوو أسۍ یہِ دانہِ ول پاوڈر 1.5 چمچہٕ، بیٚیہِ ترٛاوہوس بٲدیان پاوڈر 1.5 چمچہٕ، بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن یہِ بٕڈٕ ٲلہٕ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن یہِ مرژٕ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوو أسۍ ییٚتٮ۪ن لیٚدرِ چمچہٕ 1.5 یتھ، تہٕ بیٚیہِ ترٛاوہوس نوٗن۔ نوٗن کوٗتاہ چھِو تُہۍ کھٮ۪وان، تَمے حساب ترٛٲیِو تُہۍ۔ تہٕ بس یِتی مسالہٕ ترٛاوو أسۍ یتھ، تہٕ امہِ پتہٕ رلاوو أسۍ یہِ سورُے مسالہٕ یتھ الہِ سۭتۍ، لگاتار دِمہوس کھلن کھلن تہٕ کرہون أسۍ یہِ لٔژھِ پٮ۪ٹھ تیار۔ تہٕ اسہِ کِتھ کٔنۍ باسہِ کہِ یہِ گوٚو تیار؟ یہِ گژھِ اورٕ وۄنۍ تیٖل ترٛاوُن نٮ۪بر۔ یُتھُے یہِ تیٖل ترٛایہِ، مطلب کہِ سون یہِ سیُن چھُ تیار۔ تُہۍ بنٲیزیو یہِ ضروٗری تہٕ ؤنۍزیو اسہِ کِژھ باسیووٕ تۄہہِ یہِ ال۔ تہٕ امہِ پتہٕ والو أسۍ یہِ گیسہٕ پٮ۪ٹھٕ بۄن تہٕ أسۍ سجاوہون یہِ پٮ۪ٹھٕ یِمو نیٖلیو مرژٕوانٛگنو سۭتۍ۔ تہٕ بیٚیہِ ترٛاوہوس یہِ دانہِ ول پٔترِ تہِ کینٛہہ تہٕ سجاوہون اَمی سۭتۍ۔ تہٕ تیار چھِ سٲنۍ أزِچ خاص سبٕز سبٕز ال۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ ال پسنٛد آمٕژ۔ تہٕ تُہۍ ٲسۍزیو لیکھان کمنٹ سیکشنس منٛز کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ أسۍ سمکھو بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔ السلام علیکم۔